دوستو، بزرگو، بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دینِ اسلام چھُ ادبُک دیٖن۔ یِتھ کٔنۍ فرماونہٕ آو، الدین کلہ ادب۔ دیٖن چھُ سورُے ادب۔ أکِس حدیثس منٛز فرمووُکھ، الدین النصیحہ۔ دیٖن چھُ خٲر خٲہی ہُنٛد ناو۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کٔمۍ سٕنٛز خٲر خٲہی؟ فرمووُکھ، اللہ تعالیٰ سٕنٛز خٲر خٲہی، رسول عربی صلی اللہ علیہ وسلم سٕنٛز خٲر خٲہی، عامۃ المسلمینن ہٕنٛز خٲر خٲہی، اور یِمو منٛز خاص آسہِ ائمہ، زِٹھۍ زِٹھۍ، تِہنٛز خٲر خٲہی۔ بہرحال، سون دیٖن چھُ أکِس اکھ سۭتۍ رٕژر کرنُک ہیٚچھناوان۔ یِتھ کٔنۍ حضرت رسول عربی صلی اللہ علیہ وسلم فرموو، دیٖن چھُ وننہٕ أکِس اکھ سۭتۍ رٕژر کرُن، رُت کرُن۔ ییٚمِس اندر نہٕ رٕژر آسہِ نہٕ کِہیٖنۍ، تٔمِس اندر چھُنہٕ دیٖن کِہیٖنۍ تہِ۔ یِمو منٛز رٕژر کتھ سۭتۍ چھِ اَسہِ کرٕنۍ؟ گۄڈٕنیتھ چھُ رٕژر کرُن، رُت کرنُک حق اَسہِ پٮ۪ٹھ پروردگار سُنٛد۔ اللہ تعالیٰ ہن فرموو، بہٕ چھُس کُن، مےٚ ورٲے چھُنہٕ کانٛہہ معبوٗد۔ اللہ تعالیٰ ہن فرموو، بہٕ چھُس کُن فیکوٗنُک مٲلِک، بٕے چھُس اولاد دِوان وول، بٕے چھُس رزق دِوان وول، بٕے چھُس نوکری دِوان وول، بٕے چھُس نوکری چھِنان۔ دُنیاہُک نظام چلاوان وول چھُس بہٕ۔ اگر کانٛہہ انسان دعویٰ چھُ کران، بہٕ ہسا چھُس مُسلمان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ لامحالہ یتھ کتھِ پٮ۪ٹھ یقین تھاوُن زِ یِم تہِ مےٚ سۭتۍ حالات گُزران چھِ، یِمن ہُنٛد کرن وول چھُ صرف پروردگار۔ قرآنن فرموو، قل کل من اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ؤنِو، سورُے کینٛہہ چھُ میٲنِس پروردگار سُنٛد۔ یہِ کینٛژھا دُنیاہَس منٛز آسہِ۔ أکِس مومِن مُسلمان سٕنٛز شان چھِ یِہے، یہِ چھُ پرٛزناونہٕ یِوان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ أمِس اولاد چھُنہٕ آسان کینٛہہ۔ یہِ چھُ سمجھان اَمی ساتہٕ زِ میون اولاد دِنہٕ وول چھُ صرف پروردگار۔ اگر اللہ تعالیٰ ہس ورٲے کانٛہہ اولاد دِوان وول آسہِ، حضرت عائشہ رضی اللہ تعالیٰ عنہا، یۄس نبی کریم صلی اللہ علیہ وسلمن ساروی کھۄتہٕ زیادٕ ٹٲٹھ خاندارِنۍ ٲس، سۄ آسہِ ہے نہٕ اولاد روٚستُے کِہیٖنۍ تہِ۔ اگر اللہ تعالیٰ ہس ورٲے کانٛہہ اولاد دِوان وول آسہِ، چاہے نرینہ ٲسۍتن، مذکر ٲسۍتن، مؤنث ٲسۍتن، حضرت رسول عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ چہیتے تہٕ برگزیدٕ، یِم تِمن واریاہ زیادٕ ٹٲٹھۍ ٲسۍ تَمہِ ساتہٕ، باقیو اولادو منٛز حضرت ابراہیم رضی اللہ تعالیٰ عنہ، یِہنٛدِس وفاتس پٮ۪ٹھ نبی علیہ السلامن پانہٕ چھُ اوٚش کوٚرمُت، تِم گژھن نہٕ لۄکچہِ عمرِ منٛز ییٚمہِ دُنیا کینٛہہ۔ گوٚو موت دِنہٕ وول تہِ پروردگار، زندگی دِنہٕ وول تہِ پروردگار۔ أمِس مُسلمانس، مومِنس چھُ یقین آسان زِ اللہ تعالیٰ چھُ مےٚ دِنہٕ وول۔ اگر کانٛہہ انسان بے روزگار چھُ، أمِس چھُ آسان یقین زِ میون رزق رسان چھُ صرف پروردگار۔ پننہِ طرفہٕ چھُ یہِ کوٗشش، محنت کران، مگر نظر چھےٚ صرف آسان حضرت اللہ۔ یِتھے کٔنۍ چھِ سارے کامہِ۔ وۄنۍ فرمووُکھ، الدین النصیحہ، دیٖن چھُ خٲر خٲہی، پروردگارس سۭتۍ خٲر خٲہی۔ اکھ عجیب حدیث چھُ، حضرت رسول عربی صلی اللہ علیہ وسلم فرموو، اللہ تعالیٰ چھُ فرماوان، مےٚ ہیوٗ برداشت کرن وول چھُنہٕ کٕہٕنۍ تہِ۔ مےٚ ہیوٗ برداشت کرن وول، مےٚ برابر برداشت کرن وول چھُنہٕ کٕہٕنۍ تہِ۔ میٲنۍ بندٕ چھِ مےٚ مُتعلق اولاد زانان، اللہ تعالیٰ سۭتۍ اولاد مانان۔ یِتھ کٔنۍ یہوٗدٮ۪ن ہُنٛد عقیٖدٕ اوس یہِ، یا چھُکھ، زِ حضرت عزیر، علیہ الصلوۃ والسلام ہسا چھُ اللہ تعالیٰ سُنٛد فرزند، نعوذ باللہ۔ عیسائیَن ہُنٛد عقیٖدٕ چھُ یہِ زِ حضرت عیسیٰ علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ سُنٛد اولاد۔ قرآن فرموو، وقالت اليهود عزير ابن الله وقالت النصارى عيسى ابن الله۔ یِمو دۄشوَیو ووٚن، فلٲنۍ نبی چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ، فِستٲنۍ نبی چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ۔ اللہ تعالیٰ ہن کٔر تَمِچ تردیٖد۔ حضرت رسول سبحانہ، قرآن فرموو، پاک چھُ سُہ پروردگار، بل له ما في السماوات وما في الأرض۔ تٔمۍ سٕنٛزٕے خٲطرٕ چھُ یہِ کینٛژھا آسمانن تہٕ زٔمیٖنس منٛز چھُ، سُہ چھُ سورُے تٔمۍ سُنٛدُے۔ اللہ تعالیٰ چھُ پاک اولاد تھاونس منٛز۔ لہذا یِمن مشرکین ٲسۍتن، یِم پۄتلن پوٗجا کرن وٲلۍ ٲسۍتن، بھگوانن برونٛہہ کنہِ سجدٕ تراون وٲلۍ ٲسۍتن، یا کُنہِ آستانس منٛز کُنہِ کنہِ برونٛہہ کنہِ سجدٕ تراون وٲلۍ ٲسۍتن، تِہُنٛد عقیٖدٕ گوٚو أتھی باطل، یتھ منٛز پروردگار فرماوُن، سبحانہ، مےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗد، مےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ مُشکِل کُشا۔ اسہِ آو سبق دِنہٕ، ایاک نعبد و ایاک نستعین۔ اے اللہ، أسۍ چھِ ژےٚ یٲژ عبادت کران، چٲنی، ژےٚ یوت چھِ مدد منٛگان۔ تہٕ گۄڈٕنیُک حق چھُ أکِس مُسلمانس پٮ۪ٹھ، أکِس ایمان وٲلِس پٮ۪ٹھ، فرمووُکھ، الدین النصیحہ للہ۔ نبی علیہ السلام فرموو، گۄڈٕنیُک یُس مرحلہٕ چھُ دیٖنٕچ نصیحت تہٕ خٲر خٲہی تہٕ رٕژر آسُن، سُہ چھُ پروردگارس سۭتۍ رٕژر کرُن۔ پتہٕ چھُ حضرت رسول عربی صلی اللہ علیہ وسلم سۭتۍ رٕژر کرُن۔ نبی علیہ الصلوۃ والسلام متعلق کیٛاہ چھُ عقیٖدٕ تھاوُن؟ حضرت رسول عربی صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سٕنٛدۍ ساروی کھۄتہٕ بہتریٖن بندٕ۔ اللہ تعالیٰ ہس پتہٕ اگر کٲنٛسہِ ہُنٛد مقام چھُ، سُہ چھُ حضرت رسول عربی صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کٔر نٲزِل قرآن کریم حضرت رسول عربی صلی اللہ علیہ وسلم پٮ۪ٹھ۔ یِتھ کٔنۍ باقٕے انبیاء کرامن، رسولن کٔر اللہ تعالیٰ ہن وحی نٲزِل، یِتھے کٔنۍ کٔرٕن حضرت رسول عربی صلی اللہ علیہ وسلم پٮ۪ٹھ تہِ۔ مگر یِتھ کٔنۍ نبی علیہ الصلوۃ والسلام تمام انبیاء کرامو منٛز اعلیٰ تہٕ بالا چھِ، یِتھے کٔنۍ چھِ قرآن پاک تہِ باقٕے کِتابو تہٕ صحیفن پٮ۪ٹھ اعلیٰ تہٕ بالا۔ تہٕ یہِ چھُ سون عقیٖدٕ۔ یِتھے کٔنۍ چھُ یہِ عقیٖدٕ تھاوُن، نصیحت چھِ یِہے، خٲر خٲہی چھِ نبی کریم صلی اللہ علیہ وسلم متعلق یِہے، یہِ زِ اسہِ پزِ ہمیشہ ایمان تھاوُن یتھ کتھِ پٮ۪ٹھ زِ رسول عربی صلی اللہ علیہ وسلم چھُ ٲخری نبی، تِمن پتہٕ کانٛہہ نبی چھُنہٕ کِہیٖنۍ۔ ولرسولہ ولأئمة المسلمین۔ فرمووُکھ، مُسلمانن ہٕنٛدۍ یِم زِٹھۍ آسن، تِمن ہٕنٛز خٲر خٲہی کرٕنۍ۔ اکھ صحابی چھُ نبی کریم صلی اللہ علیہ وسلم سۭتۍ بیعت یژھان کرُن۔ عرض چھُ کران، بہٕ حض چھُس تۄہہِ سۭتۍ وعدٕ کران اللہ تعالیٰ سٕنٛدِس کُن آسنس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، تُہنٛدِس اطاعتس پٮ۪ٹھ چھُس کران وعدٕ۔ مگر نبی کریم صلی اللہ علیہ وسلم چھُس فرمان، نہ، بلکہِ ژٕ کر یتھ کتھِ پٮ۪ٹھ تہِ مےٚ سۭتۍ وعدٕ زِ بہٕ کرٕ خٲر خٲہی مُسلمانن سۭتۍ۔ ولأئمة المسلمین وعامتہم، بیٚیہِ تِہنٛدٮ۪ن عام افرادن سۭتۍ تہِ خٲر خٲہی کرٕ۔ یِہوٚے حدیث یُس مےٚ نقل کوٚر تۄہہِ برونٛہہ کنہِ، حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تۄہہِ منٛز چھُیی نہٕ توٚتَس تام کانٛہہ مومِن مُسلمان، یوٚتَس تام نہٕ سُہ پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ تی پسنٛد کرِ، یہِ پننہِ خٲطرٕ پسنٛد کرِ۔ کٕہٕنۍ تہِ اِنسان چھُنہٕ، کٕہٕنۍ تہِ مُسلمان چھُنہٕ یہِ یژھان زِ بہٕ گژھُس جہنمس گژھُن۔ کٕہٕنۍ چھُنہٕ یژھان میٲنۍ عادات گٔژھۍ بِگڑٕنۍ۔ کٕہٕنۍ چھُنہٕ، یُس لطیف تہٕ خاص کر یُس رُت طبیعتُک اِنسان آسہِ، یُس رٕژ تربیتُک اِنسان آسہِ، سُہ یژھِ نہٕ یہِ کینٛہہ زِ بہٕ کیٛاہ گوٚژھُس غلط صحبتس منٛز لگُن، غلط افرادن سۭتۍ لگُن، بہٕ کیٛاہ گوٚژھُس غلط افرادن پتہٕ پتہٕ پکُن۔ اکھ اِنسان چھُ صبح کران، شام کران۔ اسہِ پزِ تھوڑا سا غور کرُن۔ اسہِ آو نہٕ صرف عامت المسلمین یوت کینٛہہ، بلکہِ یوٗتاہ اِنسانس، أکِس مُسلمانس نزدیٖک چھُ یہِ رشتہٕ گژھان، اسلامٕچ دعوت چھِ تیٖژاہ زیادٕ مضبوٗط گژھان۔ یوٗتاہ رشتہٕ نزدیٖکُک چھُ آسان، اسلام چھُ تٔمِس پٮ۪ٹھ فوکس کرنُک حُکم دِوان۔ قرآن فرمو، "وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ۔" حضرت رسول عربی صلی اللہ علیہ وسلم۔ زِ تُہۍ کھوژنٲیِو پنٕنۍ قریبی رشتہٕ دار۔ یہِ چھُ حضرت رسول عربی صلی اللہ علیہ وسلم۔ تۄہہِ تہٕ مےٚ آو حُکم، قوا انفسکم و اہلیکم نارا۔ بہٕ اوسُس عرض کران، اَسہِ چھُ عامۃ المسلمین، ییٚمِس سۭتۍ نہٕ مےٚ خوٗنی رشتہٕ چھُنہٕ کینٛہہ، صرف دیٖنُک رشتہٕ چھُ، کلمُک رشتہٕ چھُ، مےٚ چھِ تٔمۍ سٕنٛز خٲر خٲہی کرٕنۍ۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، اکہِ لٹہِ فرمووُکھ، مسلمان چھُ 20 مسلمان سٕنٛدِ خٲطرٕ، مومن چھُ 20 مومن سٕنٛدِ خٲطرٕ اکہِ عمارتٕکۍ پٲٹھۍ، یشد بعضہ بعضا۔ یہِ عمارتُک اکھ حصہٕ چھُ بیٚیِس حصس مضبوٗط کران۔ اکھ سیٖر چھُ بیٚیِس سیرِ سۭتۍ رٔلِتھ عمارت کھڑا کران۔ فرموو کالبنیان، اکھ بلڈنگ پٲٹھۍ چھِ یِم۔ ییٚلہِ اتھ بلڈنگ واریاہ سیرِ جمع گٔژھِتھ پانہٕ ؤنۍ گٹجوڑ رلاین، پانہٕ ؤنۍ واٹھ کھٮ۪ن، أکِس اکھ مضبوٗط کرن، تیٚلی گژھِ اکھ عمارتُک ڈھانچہٕ کھڑا، اکھ عمارت گژھِ کھڑا۔ نبی علیہ السلام فرموو، یشد بعضہ بعضا۔ یہِ اکھ سیٖر چھُ بیٚیِس سیٖرِ سۭتۍ رلان، یہِ چھُ مضبوٗط عمارت گژھان، یہِ چھُ مضبوٗط دیوار بنان، بنیانِ مرصوص چھُ یہِ بنان۔ سُہ چاہے مشرقُک مسلمان ٲسۍتن، مغربُک مسلمان ٲسۍتن، یِم سٲری چھِ پانہٕ ؤنۍ بٲے۔ أکِس حدیث منٛز فرموو، الاخوان، اخوانُک لفظ کوٚرُکھ استعمال۔ پانہٕ ؤنۍ بٲے، ہاں، خوٗنی رشتہٕ چھُ الگ، مگر یِم تہِ انسانن، مسلمانن کلمہٕ پوٚر، سُہ بنیو مےٚ سُہ رشتہٕ، سُہ رشتہٕ یُس نہٕ مرنہٕ پتہٕ تہِ ختم گژھِ نہٕ کینٛہہ۔ سُہ بنیو مےٚ سُہ رشتہٕ دار یُس مے بی پگاہ جنتس مے سۭتۍ آسہِ۔ مے بی، ہو سکتا، یہِ 40 ؤری، 50 ؤری عمر گُزار مےٚ پننِس خوٗنی رشتہٕ دارس سۭتۍ، مگر 40 ؤری پتہٕ چھُ أمِس نِش مےٚ جُدا گژھُن۔ مگر یُس مےٚ مُسلمانیتُک، ایٖمانُک تہٕ اِسلامُک رِشتہٕ أکِس اکھ سۭتۍ رلان چھُ، یہِ چھُ تیوٗتاہ مضبوٗط گژھان، تیوٗتاہ مضبوٗط گژھان۔ فرمووُکھ، سُہ مالُک رِشتہٕ ٲسۍتن، سُہ جانُک رِشتہٕ ٲسۍتن، یِم چھِ اَکہِ نتہٕ اَکہِ دۄہ ختم گژھان۔ فرمووُکھ، اَوَے چھِ ترٛےٚ رِشتہٕ دار، ترٛےٚ۔ اکھ چھُ أمِس مرنس تام ساتھ دِوان، سُہ گوٚو مال۔ بیٛاکھ گوٚو أمِس دۄہس کوٚتام، یوٚتام قبرِ تام ساتھ دِوان، سُہ گوٚو خوٗنی رِشتہٕ۔ یِم أمۍ پننہِ زندگی منٛز پنٕنۍ دوس چھِ اَنٕنۍ، مِزاجِکۍ دوس آسان بنٲومٕتۍ۔ مگر یِم دوستن أمِس، یِم یارن أمِس نیکی منٛز سود، قرآن فرمو، تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ أکِس اکھ سٲدِو تُہۍ نیکی کرنس منٛز، أکِس اکھ مہٕ سٲدِو بُرٲیی کرنس منٛز۔ یُس یہِ رِشتہٕ چھُ، یہِ چھُ تیوٗتاہ مضبوٗط رِشتہٕ گژھان۔ ہُہ خوٗنی رِشتہٕ چھُ کینٛژن دۄہن، کینٛژن ؤرین منٛز ختم گژھان۔ پَیی چھَنہٕ سُہ آسیا سۭتۍ نہٕ آسہِ۔ یہِ عملہِ ہُنٛد رِشتہٕ یُس چھُ، عقیٖدُک رِشتہٕ یُس چھُ، ایٖمانُک رِشتہٕ یُس چھُ، یہِ چھُ تیوٗتاہ مضبوٗط گژھان، أمِس چھُنہٕ یہِ جنتس منٛز تہِ ساتھ ترٛاوان کِہیٖنۍ تہِ۔ سوٗنٛچِو ذرا، فرمووُکھ، توٚتس تام چھِوٕے نہٕ تُہۍ مومِن، توٚتس تام چھِوٕے نہٕ تُہۍ مُسلمان پکہٕ، یوٚتس تام نہٕ تُہۍ پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ تی پسند کٔرِو، یہِ پننہِ خٲطرٕ پسند۔ اکھ محبت گوٚژھ مےٚ آسُن۔ بہٕ مشرقس منٛز بسا، مغربس منٛز بسا، مےٚ گژھِ پھپھراے کرُن ماز۔ اگر بہٕ مشرقس منٛز چھُس بسان، مغرب کِس مُسلمانس اگر کانٛہہ زکھ آو واتناونہٕ، مےٚ گژھِ مازس وسٕنۍ پھپھراے زِ یہِ کیٛاہ گوٚو۔ بیٚیہِ طرفہٕ فرمو نبی کریم صلی اللہ علیہ وسلمو، الکفر ملۃ واحد، ملۃ واحد۔ کفر چھُ سورُے پانہٕ ؤنۍ بٲے بار۔ سُہ بُدھسٹ ٲسۍتن، سُہ عیسائی ٲسۍتن، سُہ یہودی ٲسۍتن، سُہ بیٚیہِ کانٛہہ مذہبُک ٲسۍتن۔ یُس تہِ کانٛہہ کفر کِس صوٗرتس منٛز آو، وہ کافر ہے، مسلمان کا دوست ہو ہی نہیں سکتا ہے۔ قرآن فرمو، یا ایھا الذین آمنوا لا تتخذوا الیہود والنصاریٰ اولیاء بعضهم اولیاء بعض۔ بیٚیہِ چھُ فرموو، لا تتخذوا الکافرین اولیاء۔ اے مسلمانو، تُہۍ مہٕ بنٲیِو کافر پنٕنۍ دوست کینٛہہ۔ یِم ہیٚکن نہٕ تُہنٛدۍ دوست ٲسِتھ کینٛہہ۔ یِم چھِ پانہٕ ؤنۍ دوست۔ بیٚیہِ چھُ کوٚرمُت سورہ نساء منٛز منع، اے مومنو، تُہۍ مہٕ بنٲیِو من دون المؤمنین، مومنو ورٲے مہٕ بنٲیِو کیٛاہ؟ جگری دوست مہٕ بنٲیِو کافر کِہیٖنۍ۔ دگ گٔژھ مےٚ آسٕنۍ۔ اگر کانٛہہ مسلمان غلط کارس کُن لوٚگ، اتھ بستی ہٕنٛدِس أکِس أکِس فردس گٔژھ دگ آسٕنۍ، کر نیرِ یہِ واپس۔ امہِ علاقہٕ کِس نفرس گٔژھ أکِس أکِس آسٕنۍ دگ، یہِ کر یی واپس اللہ تعالیٰ سٕنٛدِس دیٖنس۔ حضرت عمر رضی اللہ تعالیٰ عنہ، اَکہِ دۄہ چھُ اکھ پادٕرۍ، ییٚمِس أچھر وال تام ٲسۍ سفید گٔمٕتۍ، پادٕرۍ روٗدمُت اوس پادٕرۍ۔ ییٚلہِ أمِس وٕچھان چھِ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ اوٚش ہاران۔ عرض چھُ کرنہٕ یِوان، امیر المومنین، تُہۍ کیٛازِ حض اوٚش ہاران؟ فرمووُکھ، تُہۍ چھِو نا وٕچھان، أمِس چھُ باسان بہٕ چھُس اصل کران، مگر یہِ چھُ کُفر، یہِ چھُ غلط کار، یہِ چھُ ایمان نِش ڈٔلِتھ، ٲخٕر جہنمی۔ مگر یِہوٚے عمل، یِہوٚے مشقت، یِہوٚے سختی پانس برداشت کران کران گٔے أمِس بُمہٕ تام، أچھر وال تام گٔے أمِس سفید، مگر تیٚلہِ تہِ چھُس جہنمس گژھان۔ فرموو، أمۍ سٕے مُتعلق فرموو پروردگارن، خسر الدنیا والآخرہ، دُنیاہس منٛز تہِ خسار، ٲخرتس منٛز تہِ۔ میانہِ سوسایٹی منٛز، میٲنِس گرس منٛز، میٲنِس محلس منٛز، یا اگر بہٕ کُنہِ کارس منٛز، اللہ تعالیٰ بچٲیِن، غلط کامہِ منٛز چھُس، میون نوجوان، میون بزرگ، بہٕ گوٚژھ نہٕ نۄختہٕ چیٖنی کرُن کینٛہہ۔ قرآنن فرموو، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ أسۍ چھِ برگزیدٕ اُمت، أسۍ آیہِ ژارنہٕ اُمت۔ اما سنا کمہِ خٲطرٕ؟ گۄڈٕنِچ صفت کر بیان پروردگارن، کم از کم اتھ پٮ۪ٹھ کرو عمل۔ تأمرون بالمعروف وتنہون عن المنکر۔ تُہۍ چھِو نیکی ہُنٛد حُکم کران، بُرٲیو نِش رُکاوان۔ یہِ کٲم ٲس انبیاء کرامن ہٕنٛز۔ امر بالمعروف، نہی عن المنکر، یہِ ٲس انبیاء کرامن ہٕنٛز کٲم۔ انبیاء کرام، سابقہ انبیاء کرام، تِمن تام ٲس محدوٗد آسان، تِہُنٛد زمانہٕ اوس ختم گژھان تہٕ یہِ کٲم ٲس أتھی ٹھپ بیٚہوان، نتیٖجہٕ اوس نیران، لُکھ ٲسۍ گُمراہ گژھان۔ مگر یتھ اُمتس چھُ اللہ تعالیٰ ہن شرف بخشمُت۔ یتھ فرموو اللہ تعالیٰ ہن، تُہۍ چھِو بہتریٖن اُمت، یۄس یہِ انبیاء کرامن ہٕنٛز کٲم چھِ، یہِ سونٛپ مےٚ تۄہہِ۔ یہِ گٔے منتقل تۄہہِ کُن۔ اگرچہِ رسول عربی صلی اللہ علیہ وسلم زِندٕ چھِنہٕ وٕنکیٚس اَسہِ منٛز موٗجوٗد کینٛہہ، حیات چھِ تِم، مگر اَسہِ منٛز چھِنہٕ وٕنکیٚس ییٚتھس کِہیٖنۍ تہِ۔ مگر یۄس کٲم یۄس چھِ، تِم گٔے نہٕ کٲم ہٮ۪تھٕے، ییٚمہِ دُنیا نیوٗکھ نہٕ تشریٖف کینٛہہ۔ کٲم تھٲوٕکھ ییٚتی۔ وۄنۍ چھو تۄہہِ یہِ کٲم کرٕنۍ۔ کنتم خیر امۃ، تُہۍ آیوٕ ژارنہٕ کمہِ خٲطرٕ؟ تأمرون بالمعروف وتنہون عن المنکر۔ رٕژرُک کٔرِو حُکم، بُرٲیی نِش رُکٲیِو۔ گوٚو بیٚین الفاظن منٛز، ییٚمِس ییٖژاہ، ییٚمِس یوٗتاہ اسلامس پٮ۪ٹھ تہٕ اعمال صالحن پٮ۪ٹھ، اخلاقن پٮ۪ٹھ تہٕ رٕژن کامٮ۪ن پٮ۪ٹھ ہولڈ چھُ، سُہ چھُ تیوٗتاہ ذمہٕ دار۔ اکھ حدیث پیوٚو مےٚ یاد اچانک۔ فرموو، کلکم راع و کلکم مسئول عن رعیتہ۔ تۄہہِ منٛز چھُ ہر کانٛہہ نگہبان، ہر کانٛہہ ذمہٕ دار۔ اور تۄہہِ یی قیامتس منٛز پننٮ۪ن ماتحت لُکن مُتعلق پرٛژھ گٲر کرنہٕ۔ بہٕ چھُس گرُک بٲژ، بارنٮ۪ن چھُس زیُٹھ، میں ان کا ذمہ دار۔ بہٕ چھُس گرُک بٲژ، گرُک خاندار، بہٕ چھُس پوٗرٕ خاندانس تہٕ کُنبس کیٛاہ؟ ذمہ دار۔ مجھے پوچھا جائے گا قیامت کے دن۔ أسۍ کرو کچہری منٛز، أسۍ کرو لاک اپس منٛز کرو أسۍ پنُن پان کھڑا، أسۍ کرو کورٹس منٛز وٕنکیٚس خۄداے سٕنٛدِس کورٹس منٛز پنُن پان ییٚتھی کھڑا، أسۍ کۭژاہ چھِ پنٕنۍ ذمہٕ دٲری اپناوان؟ دوستو، بہٕ چھُس بارہا عرض کران، سکوٗل ٲسۍتن، ڈاکٹر ٲسۍتن، یا پنُن پان ٲسۍتن، مول ٲسۍتن، اَسہِ دِژ جسمس جسمس دِژ اَسہِ واریاہ، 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 واریاہ کٔر اَسہِ محنت، مگر روحس چھِنہٕ أسۍ محنت کران کینٛہہ۔ جسم چھُنہٕ پایدار، جسم چھُنہٕ ہمیشہ روزن وول۔ ییٚتہِ چھِ خبر کۭتی جوٲنی منٛز اَڑٕ ژٔٹۍ گژھان، اور خبر کۭتی چھِ بٔجہِ عمرِ واتان، 100، 200 ؤری تہِ بعض دفعہ گژھان کینٛہہ اِکا دُکا۔ روح چھُ، جوان چھا، بزرگ چھا، ہر أکِس چھُ أمِس روح پایدار۔ یہ ختم نہیں ہوگی۔ کوٗتاہ افسوس چھُ، میون مول، میون زیُٹھ بوے، میٲنۍ زِٹھ بیٚنہِ، میٲنۍ موج، میٲنۍ زِٹھ بیٚنہِ، میون استاد چھُ یتھ جسمس ہینڈسم بناونہٕ خٲطرٕ صفٲیی ہُنٛد خیال تھاوان، روحٕچ صفٲیی، یۄس پایدار چھِ، یُس چیٖز پایدار چھُ، اس کی کوئی فکر ہی نہیں۔ جسمس اگر یِتھے دانہٕ نیرِ، پھٮ۪پُر نیرِ، بے چین چھُ گژھان۔ مگر ژےٚ تہٕ مےٚ تہٕ تۄہہِ تہٕ مےٚ چھِ روحس خبر کۭتیاہ پھٮ۪پھر درٛٲمٕتۍ تہٕ خبر کۭتیاہ بربٲدی مچیمٕژ، ہمیں اس کی کوئی فکر نہیں۔ اولاد اگر سکوٗل نِش، دفتر نِش پتھ روزِ، شۄنٛگِتھ روزِ، تانہٕ دی دی کڑہوس زُو، اگرچہِ سُہ شۄنٛگمُت تہِ آسہِ نہٕ راتس کِہیٖنۍ۔ مگر فجر خٲطرٕ کیازِ چھُسن بہٕ تُلان؟ گوٚو، بہٕ چھُس کسٲے بنیومُت تٔمِس، بہٕ چھُس تٔمۍ سُنٛد سوداگر بنیومُت، بہٕ چھُس تٔہنٛدِس روحس سودا کران۔ بس چھِ مےٚ محنت کرٕنۍ تگان کتھ پٮ۪ٹھ؟ جسمس پٮ۪ٹھ۔ کینٛہہ چھِ تِم تہِ یِمن نٮ۪صٕف عمر جسم مۄٹراونس کُن لگان چھُ، پتہٕ چھِ نٮ۪صٕف عمر جسم تنراونس کُن لگان۔ یہِ گٔیا عقل؟ یُتھ بیوقوفٕے چھُنہٕ کانٛہہ۔ حضرات صحابہ کرام ٲسۍ نہٕ دۄن کالن برابر کھٮ۪وان کینٛہہ۔ حضرت عائشہ رضی اللہ فرمان، 3 رٮ۪تن اوس نہٕ گرِ چوٗلے دزان، کھیوٚو اوسُے نہٕ کینٛہہ تہٕ کھٮ۪وہاو کیٛاہ؟ ترٛےٚ ترٛےٚ ژٔنٛدٕر ٲسۍ گُزران، مگر کھٮ۪ن چٮ۪نُک اوس نہٕ معاملہٕ کِہیٖنۍ گژھان۔ کھٔزٕر دانہٕ بیٚیہِ ٲسۍ چٮ۪وان ترٛیش دامہ، تٔتھۍ پٮ۪ٹھ ٲسۍ گُزاران۔ مگر یِم حضرات، یِم جسمٕکۍ دُبلے پتلے چھِ، روم و قیصر چھِ یِمن نِش کھوژان، قیصر و کسریٰ چھِ یِمن نِش کھوژان۔ تمہِ زمانُک یِم پننِس پانس سپر پاور ٲسۍ ونان، وہ ان سے ڈرتا ہے۔ وجہ، انہوں نے جسموں پر حکومت نہیں، جسموں پر انہوں نے محنت نہیں کی، روحوں پر محنت کی۔ مہ تھٲیِو وۄمید، بہٕ ترٛاوَن کٲنٛسہِ ٹوٗٹرَس نِش تہٕ پَتہٕ کَرِ تٔمِس سُہ تربیت میٲنِس اولادَس۔ ییٚمۍ سُنٛد یہِ اولاد چھُ، ییٚمۍ سُنٛد یہِ گوٚبُر چھُ، ییٚمۍ سٕنٛز یہِ کوٗر چھِ، ییٚلہِ نہٕ أمِس یہِ تربیت، یہِ کَرٮ۪س تربیت، پَتہٕ کُس کَرٮ۪س؟ ٹوٗٹرَس چھِ ژےٚ رۄپیَس 10,000، 5,000 تھٲمٕتۍ تنخواہ۔ سکوٗلَس چھُ دیُتمُت رۄپیَس 2,000، 3,000 چھِس منتھلی، 5,000، 10,000 چھِس منتھلی دِوان گاڑِ فیٖس تہٕ بیٚیہِ ٹیوٗشن فیٖس۔ مسئلہ ختم۔ ارے، جس کے بدن سے یہ پیدا ہو چکا ہے، ییٚمِس آو وننہٕ، یہِ ہسا چھِ أمِس موج یۄس أمِس چھِ، یہِ ہسا چھِ أمِس گۄڈٕنِچ درسگاہ أمۍ سٕنٛز کھۄن۔ ییٚلہِ نہٕ أمِس اَتہِ گژھِ تربیت، پتہٕ کَتہِ گژھٮ۪س تربیت؟ یہِ چھُ خۄش گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس twinkle twinkle little star, yes papa, no papa وَنان چھِ، تَمہِ ساتہٕ چھُ أمِس خۄش گژھان۔ مگر أمِس چھُنہٕ یہِ فِکرِ تران تہِ، Johnny Johnny yes papa, Johnny eating sugar no papa، أمِس چھِ اَتھ منٛز اَکھ زہر یِوان بَرنہٕ، ژےٚ چھُے اَپُز وَننُک اَکھ طریٖقہٕ ہیٚچھُن۔ پتہٕ اگر پھسکھ، پتہٕ ترٛٲوزِ اَسُن یورٕ۔ اور یہ چھُ بڑے مزے سے، ہم نے کبھی اس کو نوٹ ہی نہیں کیا، ریئلائز نہیں ہوا ہمیں۔ قرآنن فرموو، تُہۍ بچٲیِو پنُن پان بیٚیہِ پنُن اہل و عیال کمہِ نِش؟ نارِ جہنم۔ پتہٕ کر بچاوو؟ یِژھ گرِ 13 وُہُر، 14 وُہُر، 15 وُہُر بچہِ چھُ گژھان، اس پر آپ کا ہولڈ نہیں رہے گا۔ اس کو تربیت کرو بچپن سے ہی، اس کو اپنے ساتھ اٹھاؤ نماز کے لیے، اس کے آداب سکھاؤ، اس کو نبی کی محبت سکھاؤ۔ صحابہ کرامن محبت ہیٚچھنٲیِو، قرآن پاکُک محبت ہیٚچھنٲیِو۔ ییٚتہِ چھُ آسان میونسپلٹی والٮ۪ن، ییٚلہِ تہِ بہٕ چھُس بارہا عرض کران، مےٚ دوٚپ، گٔژھۍزیو سمجھ یی کٲنٛسہِ۔ میونسپلٹی والٮ۪ن، تِم چھِ ان پڑھ آسان سٲری، چھِنہ آسان؟ أسۍ چھِنہ حظ آسان؟ یِمن یپٲرۍ بِچٲرۍ سویپر آسان چھِ، سٲری چھِ ان پڑھ آسان۔ مگر ییٚلہِ فارم نیران، سُہ چھا کٲشِر پٲٹھۍ نیران کِنہٕ یہِ چھِ، یِمن چھُ اورلی پٮ۪وان فارم بَرُن؟ کِتھ کٔنۍ نیران؟ انگریزی پٲٹھۍ چھِنہٕ حظ نیران فارم؟ آرڈر نیرِ انگریزی پٲٹھۍ، کانٛہہ اعلان نیرِ، سُہ کیٛاہ نیرِ؟ انگریزی پٲٹھۍ۔ یِمن وَنہٕ ہا، یِمن نَے بِچارٮ۪ن کٲشُر تَگان پَرُن تہٕ کٲشُر اردوٗ تَگان وۄتھُن، یِمن نَے کٲشُر تَگان فِکرِ سیوٚد پٲٹھۍ تَران، یِمن کیٛاہ انگریزی پٲٹھۍ؟ یِمن چھُ اکھ ہٮ۪س یِوان دِنہٕ، ہتا اگر نَے یہِ چھُ، ییٚلہِ ییٚمِس یہِ برونٛٹھ کَنہِ یہِ فارم نیران چھُ، یہِ چھُ تُلان نِوان کٲنٛسہِ نِش، "چلو گوٚبرا، یہِ دِ مےٚ پٔرِتھ، ژےٚ کیٛازِ نہٕ پانہٕ؟" "ہے، مےٚ ما چھُ پوٚرمُتُے۔" أمِس چھُ أتھی ہٮ۪س لگان، مےٚ اگر نَے پوٚر، بہٕ تھاوَن نہٕ پَنُن اولاد کیٛاہ؟ ان پڑھ۔ ان پڑھ تھاوَن نہٕ کینٛہہ۔ کوٗتاہ بے غیرت چھُس بہٕ، ییٚمہِ ساتہٕ مےٚ کانٛہہ مران جایہِ منٛز پٮ۪وان اَژُن، کوٗر چھَم آسان وُنہِ، یِم پریگننٹ، تٔمِس چھُ آسان وۄنۍ، بہرحال یہِ چھُ وۄنۍ رسما بنیومُت، تٔمِس چھُ آسان دروٗد نجات پَرُن۔ بہٕ چھُس أکِس أکِس گژھان دروازس پٮ۪ٹھ۔ کیٛاہ حظ دٔلیٖل؟ نہ حظ، آز کھیٚزیو بتہٕ پھوٚل تٔتی۔ کیٛازِ؟ آز چھُنہ مےٚ تَتہِ پَرُن ختمہِ شریٖف۔ ژےٚ کیٛازِ نہٕ پانہٕ تَگان قرآن پاک پَرُن؟ وۄنۍ اگر ژےٚ پانہٕ توٚگ نہٕ پَرُن کِہیٖنۍ، کم از کم یِم ژےٚ اولاد نٔو پُتنَے چھِ، ان کو دور کیوں رکھا جاتا ہے قرآن سے؟ دوستو، یہ زندگی ختم ہونے والی ہے۔ اَسہِ چھُنہٕ احساسٕے پننہِ پانس۔ مولوی صٲبن کوٚر جمعہ دۄہ بیان، ایک کان سے سن لیا، دوسرے کان چھوڑ دیا تو چلے گئے اپنے گھر۔ کم از کم أسۍ آیا یور چارواے بٔنِتھ یتھ دُنیاہس منٛز؟ تیٚلہِ حظ مہربٲنی کٔرِتھ 2 مِنٹن سونٛچو أسۍ۔ اکھ چاروٲے چھُ یِوان یتھ دُنیاہس منٛز، تٔمِس چھِ گاسہٕ کھیاوناوان، بوٚڑ کران۔ اگر گاو آسہِ تہٕ ہٮ۪وان چھُس دۄد، ییٚلہِ نہٕ سۄ پتہٕ دۄد لاگان دِنہِ، پتہٕ چھِس کسٲے۔ یی چھِ سا کران؟ یی چھِ سا کران؟ ؤنِو وۄنۍ پنُن پروسیس۔ بہٕ آوُس دُنیاہس منٛز، مےٚ پٔر تعلیٖم۔ کۄس تعلیٖم؟ انگریزی تعلیٖم۔ کانٛہہ مقصد کیٛاہ چھُ؟ بہٕ گوٚژھ بوٚڑ بار افسر بنُن۔ کموو مےٚ، یٔڈ پٲلٕم، بنگلہٕ بنووُم، بنگلہٕ بنٲیِتھ کٔرٕم کٲم۔ پتہٕ ووتُس بُجرس منٛز، بُجرس منٛز چھُس وۄنۍ اگر بہٕ تھۄکھ ترٛاوٕ، تتہِ تہِ چھُ ووٚنمُت سُہ کیٛاہ تھۄکہٕ ٲسۍ برونٛہہ کالہِ انان، وۄنۍ چھُنہٕ سُہ تہِ انان کینٛہہ۔ أمِس تھٲیِو الگ کمرٕ، تاکہِ یہِ گوٚژھ نہٕ، تھۄکھ گوٚژھ نہٕ یور یُن کِہیٖنۍ۔ پتہٕ تُلہس، اگر توفیقہ میلیوکھ، تُلُکھ تہٕ تھووہس قبرِ منٛز، نتہٕ کرنم بُجرٕ برونٛہٕے کتہِ اولڈ ایجس منٛز حوالہٕ۔ یوٚتس تام فٲیدٕ اوسُس، تنخواہ اوسُس تران، یہِ پینشن اوسُم تران، توٚتس تام ٲسۍ مےٚ اولاد سنان۔ وۄنۍ ییٚلہِ مےٚ تپٲرۍ تہِ گٔے، وۄنۍ کیٛاہ؟ تسلی گٔے وۄنۍ، وۄنۍ چھُم نہٕ کانٛہہ سنان۔ اگر مُلٲزِم اوسُس، وۄنۍ اگر نَے سُہ تہِ اوس نہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ کرنم کٲم؟ یوٚتس تام وۄتھنس بیٚہنس چھُم طاقت، تیٖتِس کالس دِیَم اولاد تہٕ بیٚیہِ پنٕنۍ بٲژ دِنم کیٛاہ؟ کھٮ۪نہٕ چٮ۪نہٕ برونٛٹھ کُن دِنِتھ۔ کیٛازِ؟ لالٕچ چھِنہ۔ بس یہِ نہ حظ چھُنہٕ، بہٕ چھُس نہٕ یِم خیٲلی پلاو ونان تۄہہِ کینٛہہ، یِم چھِ کٔشیٖرِ منٛز وٕنکیٚس واقع گژھان۔ مےٚ تہٕ چاروٲیِس فرقا کیٛاہ؟ نہ حظ، اگر أمِس اولادس مےٚ دیٖن ہیٚچھنایو، اللہ تعالیٰ سُنٛد کنسپٹ دِژایو، مرنہٕ پتہٕ بیٚیہِ زندگی ہُنٛد کنسپٹ دِژایو، رسول عربی صلی اللہ علیہ وسلمن برونٛہہ کنہِ کھڑا گژھنُک کنسپٹ دِژایو، اللہ تعالیٰ ہس برونٛہہ کنہِ کھڑا گژھنُک کنسپٹ دِژایو، قبرِ ہُنٛد حشر نشر تہٕ حساب کتابُک کنسپٹ دِژایو، واللہ ترٛاوہم نہٕ مرنہٕ کِس دمس تام۔ اگر أمِس مےٚ یہِ کنسپٹ آسہِ ہے دیُتمُت، نبی علیہ السلام فرمایا، کھورن تل چھُے ماجہِ جنت، کرُس کھورن تربیت، کرُس کھورن کیٛاہ؟ یہِ محنت، تہٕ ژےٚ میلی جنت۔ مول چھُے جنتُک دروازٕ، ییٚلہِ یہِ رٲضۍ تھاوِ، مول سٕنٛز رضامندی چھے خۄداے سٕنٛز رضامندی منٛز، اللہ تعالیٰ سٕنٛز رضامندی چھے پننِس مٲلۍ سٕنٛز رضامندی، یہِ چھُے مول رٲضۍ، تیٚلہِ چھُے خۄدا صٲب تہِ رٲضۍ۔ اگر یہِ کنسپٹ دِژاو، مےٚ ما ترٛاوِ ہا پنُن اولاد کتہِ؟ Old age. Old ایجس منٛز۔ أسۍ چھِ چاروایَن ہٕنٛدۍ پٲٹھۍ، تٔمِس داندٕ سٕنٛدۍ پٲٹھۍ، یُس سُہ وانہِ داند چھُ، ہیٚچھنٲیِن سا وان کرٕنۍ۔ یُس یوٗتاہ وان کرِ، یُس کھر یوٗتاہ زیادٕ بور ہیٚکہِ، تٔمِس چھُ زیادٕ قۭمتھ۔ ارے، یہ 4 دن کی چاندنی ہے۔ مےٚ سمجھٲیِو کم از کم، یُس اکھ بوٚڑ بار پونٛسہٕ وول چھُ آسان، بوٚڑ بار بیوروکریٹ چھُ آسان، سُہ چھا سۄنہٕ سٕنٛدۍ مٮ۪نٛگن چھا کران سۄنہٕ سٕنٛدۍ؟ سُہ چھا سۄنہٕ سُنٛد پِشاب کران؟ تتھ چھا الگ خوشبوٗ یِوان؟ تٔمۍ سٕنٛدِ خٲطرٕ سۄنہٕ سُنٛد ٹویلٹ چھا یِوان بناونہٕ؟ ییٚلہِ قبرِ منٛز چھِس ترٛاوان، سۄنہٕ سٕنٛز قبر چھِسا بناوان؟ کفن چھِسا سۄنہٕ سُنٛد لاگان؟ تٔمِس تہِ تِمے 2.5 گز، تٔمِس تہِ سۄے 2.5 گز قبر، مےٚ تہِ سۄے 2.5 گز۔ تٔمِس تہِ ییٚلہِ قبض چھُ گژھان، سُہ تہِ چھُ تِمے قبضہٕ دوا کھٮ۪وان، یُس بہٕ چھُس کھٮ۪وان۔ کم از کم سمجھو، باغہٕ وٲلِس چھےٚ نٮ۪ماز یاد، دُکاندارس چھُنہٕ پنُن پان یاد، بہٕ کُس چھُس۔ أمِس چھُ دۄہ راتھ کماونس پٮ۪ٹھ، دۄہ راتھ کماونس پٮ۪ٹھ، دۄہ راتھ کماون۔ بہٕ نہ آیس نہٕ یتھ مقصد خٲطرٕ۔ یہ میرا مقصد یہ نہیں ہے، یہ ضرورت ہے میری۔ مگر افسوسُک مقام چھُ، ساروی کھۄتہٕ بیوقوف انسان چھُ سُہ یُس ضروٗرتس مقصد سمجھِ، مقصدس ضروٗرت سمجھِ۔ اَسہِ چھُ دیٖن سمجھمُت ضروٗرت، دُنیا سمجھمُت مقصد۔ اَسہِ کٕم یِن؟ فرشتہٕ یِن، تِمے دِنا حِصہٕ؟ اگر بہٕ 30 ؤری، 40 ؤری، 50 ؤری عمر گٔے، وُنہِ تہِ چھُنہٕ مےٚ حِصہٕ یِوان کِہیٖنۍ، پتہٕ کر یِن؟ اتھ فرمو شیخ سعدین، دوٚپُن، 40 سال عمرِ عزیزت گذشت، مزاجِ تو از حالِ طفلی نہ گشت۔ دوٚپنس، 40 ؤری گٔیی عمر، مگر مزاج روٗدُے وُنی بچپن۔ مےٚ اوس بچپنس منٛز تہِ یِہوٚے کلس پٮ۪ٹھ سوار کھٔسِتھ سٹیٹس، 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 نوکری، نوکری، تنخواہ، تنخواہ، تنخواہ۔ وٕنکیٚس تہِ چھُم سُے۔ فرق کیٛاہ؟ فرق کیٛاہ؟ ذرا چھِ سام ہٮ۪نٕچ ضروٗرت۔ مےٚ اگر نَے پنُن پان دیندار بنوو نہٕ کینٛہہ، دیندار، دیٖن پسند نہٕ کینٛہہ، آج ایک پسند ہے تو کل دوسری پسند ہے۔ دیٖن پسند نہٕ کینٛہہ، دیندار بننے کی ضرورت۔ اللہ تعالیٰ فرمان، تُہۍ کٔرِو محنت۔ یا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے ایمان والو، خدایس کھوٗژِو یوٗتاہ تٔمۍ سُنٛد حق چھُ۔ ہٮ۪کو نہٕ پوٗرٕ تٔمۍ سُنٛد حق نکھٕ وٲلِتھ کینٛہہ، مگر کم از کم اپنی طرف سے محنت تو کریں۔ اور پھر وہ اپنے فضل سے یؤتیہ من یشاء۔ اللہ تعالیٰ اپنے فضل سے پورا اس کا اجر دے گا۔ مگر ضرورت کس چیز کی ہے؟ اپنے آپ کی اور اپنے اولاد کی۔ قرآن کریمس کُن جُڑٲیِو، دینی تعلیٖم کُن جُڑٲیِو۔ صرف نہٕ قرآن پاک ناظرہ پرُن نہٕ کینٛہہ۔ نہ حض، ونٛدس چھِ چھُٹی آسان بچن، امہِ خٲطرٕ کرو مخصوٗص کانٛہہ ٹایم۔ مےٚ گوٚژھ کانٛہہ، اگر بہٕ اوٚڑُے گنٹہٕ چھُس مولوی صٲبس نِش دِوان بچس، بہٕ گوٚژھ تقریباً رٮ۪تس منٛز، ہفتس منٛز اکھ دۄہ تیُتھ کڑُن یتھ منٛز بہٕ تہِ پانہٕ روزٕ ہا مولوی صٲبس نِش یا پانہٕ گژھٕ ہا یورٕ، تَلہٕ حض مےٚ کر نصیحت، مےٚ وَن تہٕ دیٖنٕچ کانٛہہ کتھ، یتھ معاملس منٛز، ہۄتھ معاملس منٛز، یتھ معاملس منٛز۔ وہ تصور ہی ختم ہو چکا ہے۔ اللہ تبارک و تعالیٰ کٔرِنۍ سمجھ عطا۔ پروردگار کٔرِنۍ اَسہِ سمجھ بوٗجھ عطا۔ آمین۔ ورنہ مرنہٕ وِزِ چھِ پتہٕ پچھتاوان۔ مرنہٕ وِزِ ییٚلہِ تَتِکۍ مراحل چھِنہ یَلہٕ گژھان، تَتِکۍ منکشف ییٚلہِ سورُے حال چھُ تَتہِ گژھان، اِنسان چھُ پتہٕ پچھتاوان۔ خدایا، وۄنۍ سوزتم واپس۔ پروردگار فرمایس، نہ، یِم ٲسۍ تِمے خیالات، وۄنۍ گژھکھ نہٕ کینٛہہ۔ مرنے سے پہلے مرو۔ دپان مرنہٕ برونٛہٕے سٔرِو، چھُنہ؟ مرنہٕ برونٛہٕے سٔرِو۔ پروردگار دِیِن اَسہِ مرنہٕ برونٛہہ سرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب